السلام علیکم ورحمۃ اللہ ویلکم بیک اگین امید چھس کران تُہۍ ٲسِو ٹھیٖک اصل پٲٹھۍ ونکیٚس آو ٹایم 10:30 ونکیٚس چھُس بہٕ منڈی منٛز سامبا منڈی منٛز چھُس ونکیٚس آز چھِ آتھوار تہٕ یور آیہِ یِم یِمو دوس ییٚتہِ چھِ بنٛد تہٕ یِمن ٲسۍ انٕنۍ ژوٗنٛٹھۍ راتھ أنۍ اسہِ سنٛگتر آز چھِ انٕنۍ یِمن ژوٗنٛٹھۍ بیٚیہِ أنِکھ کۄکر بیٚیہِ أنِکھ ژامن بیٚیہِ أنِکھ ٲلوٕ گنٛڈٕ ونٛڈٕ تہٕ راتھ تہِ أنۍ تِمو ونکیٚس چھُس بہٕ سامبا یتھ مٔتۍ یہِ چھِ بنٛد آز یہِ کیٛاہ آیہِ اورینٛج کٔشیٖر منٛز وٲتیٛاہ سنٛگتر کَمٹَن منٛز لیکھزیو ضروٗری تَوَے چھِ یِوان اَکھ گٲڑۍ پھِر سۄ أسۍ نیرو ییٚتہِ واپَس وۄنۍ بہٕ وٕچھو نیٚبرٕ کَنۍ یِما بَنہِ کیٚنٛہہ آز چھِ یِم وَنان ٹرٛین یِیہِ 10 بَجہِ چھِ اَسہِ گژھُن سامبا سٹیشنَس پٮ۪ٹھ رٲژ سٕنٛدۍ 10 بَجہِ کَم اَز کَم لَگَن یِمَن گٲنٛٹہٕ اَکھ 2 لَگَن یِمَن 10 بَجہِ 12 بَجہِ نیرو أسۍ اِنشاء اللہ تِکیٛازِ بہٕ نیرٕ روتلے أسۍ وٕچھو روتلے یا یِمہٕ بہٕ کالَے راتسٕے منٛز گَرٕ یا رُکو کُنہِ جایہِ تہِ وٕچھ بہٕ پَتہٕ روڈَس پٮ۪ٹھ کیٛاہ حِساب کِتاب آسہِ تِکیٛازِ منٛزٕ چھِنہٕ ترٛاوٲنی اورٕ تہِ تہِ چھِ ہٮ۪کہٕ نہٕ بہٕ وٕنی ؤنِتھ کیٚنٛہہ بہٕ کالَے یِما گَرٕ پَتہٕ یا صُبحَس یِما تہِ ہٮ۪کہٕ نہٕ بہٕ ؤنۍتھٕے تِکیٛازِ روڈَس پٮ۪ٹھ چھِ کُنہِ ساتہٕ رُکراوان تہِ چھِنہٕ وٕنہِ پوٗرٕ پَتہ البتہ اَتہِ نیرٕ بہٕ کالَے سامبا تہٕ راتھ ہُہ سۭتۍ روٗد پٮ۪وان راتھ ٲس ییٚتہِ گۄڈنِچ لَٹہِ نہ تھوڑا سا ٹھنٛڈی وٕنکٮ۪ن وٕچھ سا روٗد راتھ ٲس ییٚتہِ اوٚبُر آز چھِ تاپھ اَصٕل مطلب تاپھ چھِ ییٚتہِ اَصٕل کَشمیٖرسٕے یوت کَشمیٖر تھوڑا کھۄتہٕ زیادَے اَمہِ برونٛہہ مطلب اَمہِ برونٛہہ اوس ییٚتہِ واریاہ زیادٕ زَبردَس گَرم اوس تَمہِ وِزِ اوس نہٕ کَشمیٖرَس منٛز تیوٗت سامبا مارکیٹ پٮ۪ٹھ آیہِ أسۍ واپَس اِنَسپٮ۪کٹَرَن ووٚن 4 بَجہِ گژھِ آسُن گاڑٮ۪ن لوڈ کٔرِتھ سارنٕے 4 بَجہِ گژھِ مارٕچ ییٚتہِ گٲڑۍ تہٕ نِنۍ چھِ یِم سٹیشنَس پٮ۪ٹھ لَگہِ یِمو لوڈ کَرنَس ٹایم تھوڑا تو فِلحال ووٚن یِمو 4 بَجہِ مطلب گژھِ آسُن لوڈ گاڑٮ۪ن فِٹ کٔرِتھ پَتہٕ 2 بَجہِ آسہِ ییٚتٮ۪تھ نیرُن پَتہٕ کٔژَن تام مطلب 2 بَجہِ چھِ واتُن سٹیشنَس پٮ۪ٹھ تہِ چھَنہٕ پَے کینٛہہ 4 تام ووٚن یِمَن لوڈ گژھِ آسُن فِٹ اورٕ یی اَسہِ مَسیج تہٕ اَسہِ چھُ أتھۍ سۭتۍ نیرُن فِلحال آوُس بہٕ وٕنۍ واپَس مےٚ دوٚپ وۄنۍ کَرو سرٛانٛڈِنٛگ گَرم گوٚو سرٛانٛڈِنٛگ لَگاوو بیٚیہِ واتو گَرٕ وَرٕ مَسَس وَسَس کَرناوو سیٚٹِنٛگ اَتھ چھِ باسان مَسَس گانٛد یار مَسَس تہِ کَرناوو تھوڑا بہت سیٚٹِنٛگ سیٚٹِنٛگ کَرناوو مَسَس تہِ یہِ ہیٚکِو تُہۍ وٕچھِتھ کَتہِ چھِ أسۍ یَپٲرۍ یہِ گٔے سٲنی بَس یہِ چھِ اَسے سۭتۍ یور تہِ گٔے یہِ گوٚو یہِ اَمبہٕ کُل یِم گٔے ٹرٛکہٕ 2 تِمو گٔے بیٛاکھ بَس تہٕ یہِ گٔے تَویرا یہِ چھُ زَبردَس مَزٕ چھِ ییٚتہِ تہٕ مگر فِلحالٕے چھِ یَتھ بوڑ لَگٲیِتھ فِلحال لَگاوُس رَنٛدہ وَنٛدہ تَمہِ پَتہٕ وٕچھو تۄہہِ سۭتۍ بیٚیہِ برونٛہہ وٕنکٮ۪س آو ٹایم 4 بَجے لوڈ لوگُکھ گاڑٮ۪ن بَرُن وٕنکٮ۪س چھِ لوڈ چَلان اَنات دھونہِ مگر بہٕ چھُس نہٕ تَتھ کیمپَس منٛز کیٚنٛہہ بہٕ چھُس بیٚکِس کیمپَس منٛز وٕنکٮ۪س تۄہہِ ہاوو بہٕ یہِ جگہ اگر کٲنٛسہِ یاد آسہِ تٔمِس پیٚیہِ یاد یہِ کۄس جاے چھےٚ تہٕ یَتھ منٛز چھِ سینٹٮ۪کٕس مَچہِ 2 یِم آسن اوترٕ ییٚتہِ اَنِمَژٕ یِم چھِ ترٛاونہِ ییٚتہِ واپَس ہے دیکھو اگر کٲنٛسہِ یاد آسہِ جاے ییٚتہِ چھِ گازرٕ منٛز باجر اوس سٹاٹَس ییٚلہِ بہٕ یور آوُس گۄڈٕ سامبا سٹاٹَس ییٚلہِ مےٚ تِم ییٚتہِ تُجے ییٚتہِ پٮ۪ٹھ چھِنہ آسان ٲسۍ یِم ریڈیو سٹیشَن ییٚتہِ ییٚلہِ أسۍ سامبا پَتہٕ سِٹی ٲسۍ أسۍ دۄن دۄہَن ییٚتہِ تَمہِ پَتہٕ أکیٛاہ ییٚتہِ گرٛاوُنٛڈَس منٛز یِتھَے پٲٹھۍ آسان یَتھ گرٛاوُنٛڈَس ییٚتہِ چھِنہٕ شُہُل وُہُل کُنی جایہِ ٹوٹَل کِہیٖنۍ تہٕ آز چھَکھ ییٚتہِ ییٚکیٛاہ باجَر واجَر درٛامٕژ ییٚکیٛاہ نِشانہِ تہِ چھِ یِم ییٚتہِ کیٛاہ تام ترٛاوان یَتھ چھُ تھوڑا شوٗرمُت تہِ یَتھ چھِ کیٛاہ تام بِلڈِنٛگ آسان یِمَن بَناونہِ کیٚنٛہہ ییٚلہِ تُہۍ وٕچھِو تٔمِس سینٹٮ۪کٕس ییٚکیٛاہ وَلان یَپٲرۍ تہٕ وٕنکٮ۪س تہِ چھِ یِم ییٚتہِ چھِ 2 سٹار اَکھ چھِ ییٚتہِ اِنَسپٮ۪کٹَر بیٚیہِ 2 سٹار اَکھ سٹار تِم چھِ ییٚتہِ یا بیٚیہِ رات مۄغل بَنے آوُس بہٕ واپَس بیٚیہِ یوٗرۍ تِکیٛازِ ییٚتہِ چھِ اِنَسپٮ۪کٹَر سُنٛد یِم بیگ ویگ اَنٕنۍ تٔمۍ سٕنٛدۍ بِستَر وِستَر چھِ اَنٕنۍ بیٚیہِ تہِ چھِ ییٚتہِ اَکھ 2 سٹار نَفَر اَکھ 2 تِہِنٛدۍ تہِ چھِ اَنٕنۍ تہٕ تِہِنٛدۍ بِستَر وِستَر بیگ ویگ چھِ بَرٕنۍ گاڑِ منٛز تِم چھِ ترٛاوٕنۍ ہُتہِ بَسہِ منٛز مگر گَرم چھُ واریاہ زیادٕ عٲرَق چھُ وَسان گَرم چھِ ییٚتہِ اَصٕل ٹھیٖک ٹھاک کَشمیٖر کھۄتہٕ چھِ ژوٚرُے تہٕ البتہ تیوٗت چھُنہٕ کینٛہہ یوٗتاہ گۄڈٕ اوس ییٚتہِ سٹاٹَس تَمہِ دۄہ جوٗنَس منٛز اوس ییٚتہِ خطرناک گَرم ییٚتہِ اوس نہٕ دَران اِنسان کِہیٖنۍ تَمہِ دۄہ گٔے حالات خراب یہِ کٔر مٔہۍ ییٚتہِ یَتھ گَنجے مےٚ ہُتہِ ترٛپال یَتھ ژھُن بیٚیہِ کینٛہہ وٕنۍ کھوٗلِتھ
بیٚیہِ یَتھ اوس مےٚ 15 بی ایس ایف وول تٔمِس توٚگ نہٕ نَتہٕ ٲسۍ أمِس رَز گنٛڈٕنۍ نہ کینٛہہ. تٔمِس اوس وَنان یَتھ لَمہٕ ہوکُن, سُہ اوس لَمان یوکُن. پَتہٕ دوٚپ مےٚ وَسُن بَلاے, وۄنۍ چھِ یِم ییٖتیٛاہ تنٛگ گٔے مےٚ. تھوٚو فِلحال چاے واے چے اَسہِ, چاے چے اَسہِ اوٚتامتھٕے. وۄنۍ بَرو یہِ پَتہٕ یی نہٕ مطلب موقعہٕ بیٚیہِ وٕلاگ بَناونَس کِہیٖنۍ, تِکیازِ وۄنۍ بَناوو ریلوے سِٹیشنَس پٮ۪ٹھ, تَتہِ چھِ اَڈٕ کھنٛڈ, بیٚیہِ بَناوو پَتہٕ وَتہِ وَتہِ تِکیازِ پَتہٕ آسہِ روتَل تہِ. تہٕ اِنشاء اللہ اُمید چھےٚ کالٕے نیرو, تو وٕچھو کٔژَن تانۍ کیٛاہ مۄکلہِ تہِ چھُنہٕ پَتہ وۄنۍ کینٛہہ. آلرٔڈی چھِ تَتہِ کَمپٔنی زٕ ترٛےٚ گٔمژٕ, تِمو چھِ تَتہِ, تِم چھِ تَتہِ لوڈ کَران. تہٕ نیرِ اَکھ ٹرٛین, تَمہِ پَتہٕ ییٚمہِ خٲطرٕ بیٛاکھ ٹرٛین. بیٚیہِ تہِ آسہٕ بیٚیہِ تہِ مہ آسَن یَتھ منٛز آسَن بیٚیہِ کَمپٔنی ہِنٛدۍ کینٛہہ تہِ. تہٕ فِلحال چھِنہٕ مےٚ پوٗرٕ پَتہ کینٛہہ, تور واتو تٔتی وٕچھو. تہٕ روٗزِو تُہۍ فِلحال بٕے. یَس آوُس بہٕ کٮ۪مپَس نٮ۪بَر, یہِ چھِ تھوڑا سا کٮ۪مپ نٮ۪برٕ پَنجہِ چھِ یہِ. مےٚ ٲس صابَس خٲطرٕ اَنٕنۍ چاے, بیٚیہِ چھِ مےٚ سۭتۍ نَفر اَسہِ سۭتۍ کَنہٕ ناگا جوٗس. صابَس خٲطرٕ ٲس چاے اَنٕنۍ. تہٕ یِمو مۄکلو سورُے سامان بٔرِتھ, بَتہٕ سُہ مۄکلو یِمو کھٮ۪تھ, یِمو سامان وامان بوٚر یِمو سورُے. فِلحال چھِ دَپان أڑۍ بَجہِ چھِ اَتہِ نیرُن, أڑۍ بَجہِ چھےٚ ٹرٛین یا نَیہِ بَجہِ, اَسہِ تہِ چھَنہٕ پوٗرٕ پَے کِہیٖنۍ. وٕنہِ آیہِ اَسہِ چاے نِنۍ, بیٚیہِ چھِ مےٚ سۭتۍ بیٛاکھ نَفر, سُہ گوٚو چاے رَٹنہِ. تہٕ تِمَن چھےٚ چاے چیٚنۍ, سامان ما چھُ کِہیٖنۍ, نَتہٕ بَناوَن یِم پانَے تٔمِس خٲطرٕ. تہٕ یوٚتَن نیرو تَمہِ پَتہٕ وٕچھو کٮ۪مپَس منٛز, بیٚیہِ وٕچھو کٔژِ بَجہِ کیٛاہ چھِ ٹرٛین. جَمہِ وۄنۍ کَتہِ گٔیِو؟ ییٚتی تُہۍ بیٚیہِ وۄنۍ ییٚتی. وٕنۍکٮ۪س آو ٹایم وُہہِ مِنٹہِ پٮ۪ٹھ کاہ رٲژ سٕنٛز, وُہہِ مِنٹہِ پٮ۪ٹھ کاہ رٲژ سٕنٛز. أکیٛاہ سِلیٖپَر آیہِ اوٚتام, وۄنۍ لٲگۍ یِمو اَتھ یہِ لوڈ ووڈ کَرُن. مےٚ تہِ تھٲو گٲڑۍ کیل, مےٚ چھِ میٛانہِ گاڑِ منٛز چھِ ہوٚٹ سامان یِم والان, بَران چھِ ٹرٛینہِ. تُہۍ وٕچھِو تۄہہِ لُکھ کۭتیٛاہ چھِ وٕنۍکٮ۪س بَران, کۭژاہ گاڑِ چھےٚ. ییٚلہِ مۄکلو مےٚ اوٚڑ وُڑ, وۄنۍ چھِ بیٚیہِ بَرُن. فاینٔلی وٕنۍکٮ۪س بَجے رٲژ سٕنٛز اَکھ, وٕنۍ درٛاس بہٕ سامبا سٹیشنہٕ پٮ۪ٹھٕے. چھُس بہٕ سامبا سٹیشنہٕ برٛونٛہہ پَنٕنۍ کیٛاہ پَکان. یِم چھِنہٕ مےٚ پَے کینٛہہ یِم کَتہِ چہِ گاڑِ چھےٚ, کَتہِ چہِ نہٕ چھےٚ, اَتہِ اَنو اَتھِ کُس گاڑِ وول کَپٲرۍ کیٛاہ چھُ. بہٕ چھُس پَکان کُنی زوٚن. مےٚ سۭتۍ اوس اَکھ بُلیرو وول, تٔمِس ووٚن مےٚ سۭتۍ پٔکۍزِ. مےٚ چھِنہٕ گاڑِ کاکَد کِہیٖنۍ, مےٚ مہ رَٹَن کُنہِ جایہِ. تہٕ سُہ آو نہٕ مےٚ اَتھے, تٔمۍ ووٚن بہٕ چھُسے جیٚمہِ, بہٕ پیارَے جیٚمہِ. مگر بہٕ نیرٕ نہٕ جیٚمہِ کِنۍ کینٛہہ, بہٕ گژھٕ نَروال روڈ, نَروال روڈ کِنۍ نیرٕ بہٕ. فِلحال چھُس بہٕ پَکان, وٕچھو کَتہِ کیٛاہ کُس کیٛاہ سَمکھِ. وٕچھو یہِ گوٚو دار روڈ. دار روڈَس چھُ واریاہ زیادٕ مُشکِل پَکُن راتَس, تَتہِ حظ چھُ روڈ تہِ زَبردَست خراب. مےٚ ٲس پَتہٕ حظ چھِ روڈ خراب, مےٚ کٔر غلطی, بہٕ آوُس یَپٲرۍ. مےٚ اوس گژھُن جیٚمہِ کِنۍ, مےٚ دوٚپ یَپٲرۍ اَسہِ گژھِ نَزدیٖک تَوَے. وٕنۍکٮ۪س رُکیٛاس بہٕ ییٚتٮ۪ن دار روڈَس پٮ۪ٹھ, مےٚ دوٚپ بہٕ چَمہٕ چاے کَپ اَکھ. وۄنۍ چھُس بہٕ ییٚتہِ رُکِتھ, چاے چَمہٕ بہٕ, تَمہِ پَتہٕ نیرٕ بہٕ. أکیٛاہ یہِ گٔے میٛٲنۍ گٲڑۍ, اَتھ چھِ حالت گٔمٕژ خراب, اَتھ کَرے مےٚ اوترٕ سٔروِس. ییٚلہِ بہٕ دار روڈَس اوسُس پَکان, گاڑِ ٲسۍ ڈینجَر سیل تیٖر. مےٚ دوٚپ اگر بہٕ یورٕ پیوٚوُس, مےٚ کُس کھالہِ یورٕ, پریشٲنی گٔیَم زَبردست. وۄنۍ شُکُر الحمدُاللہ, بہٕ ووتُس وۄنۍ اُدھمپوٗر, ووتُر مےٚ اُدھمپوٗر گاڑِ تیٖل. مےٚ دَپے اگر نہٕ تیٖل بَنہِ تیٚلہِ شۄنٛگہٕ بہٕ راتَس کُنہِ جایہِ پَتہٕ وٕچھو پَمپ کَتہِ بَنہِ, تَتہِ ترٛاوٕ بہٕ تیٖل. وۄنۍ پَکہٕ بہٕ راتَس پھوٚل, راتَس مےٚ ترٛوو گاڑِ تیٖل. وۄنۍ چھِنہٕ مےٚ پریشٲنی کِہیٖنۍ, وۄنۍ پَکہٕ بہٕ راتَس پھوٚل. وٕنۍکٮ۪س چھُس بہٕ پَکان چِنانی ٹَنلہِ مٔنٛزۍ. وٕنۍکٮ۪س آو چھُس بہٕ کیٛاہ کَرٕ, اکیلا ہی وۄنۍ تِم سیٚدی زیٖر. وٕچھو کوٚت کیٛاہ واتو, یا اگر مےٚ آو پٕلان تہٕ رُکاوَٹ وَتہِ, اگر نَے تیٚلہِ سیٚودُے زیٖر تہٕ پَکُن. شُکُر الحمدُاللہ, گَرٕ ووتُس بہٕ اَصٕل پٲٹھۍ. البتہ وٕلاگ ہیوٚک نہٕ مےٚ تَمہِ آیہِ بَنٲیِتھ کِہیٖنۍ وَتہِ وَتہِ, تِکیٛازِ مےٚ اوس وٕنہِ اوٚنٛدُر واریاہ زیادٕ گوٚمُت. اَکھ بَجے رات درٛاوُس بہٕ تَتہِ, مطلب بہٕ اوسُس واریاہ زیادٕ تھوٚکمُت. وٕنۍ کوٚر مےٚ سرٛان وان, سرٛان کوٚر مےٚ, بیٚیہِ لٲگۍ مےٚ پَلو وٕنۍ بَدَل. زَبردَس حالات گٔے مےٚ راتَس خراب, کُنُے زوٚن گٲڑۍ چَلاوٕنۍ, پَتہٕ پَکُن. شۄنٛگوس نہٕ بہٕ ٹوٹَل کُنے جایہِ, تِکیٛازِ مےٚ دوٚپ اگر پَتہٕ ٹرٛیفِک جام گوٚو تہٕ پَتہٕ چھِ واریاہ ٹایم لَگان روڈَس منٛز. اِسلیے دوٚپ مےٚ بہٕ پَکہٕ راتَس, تہٕ پَتہٕ پوٚکُس بہٕ راتَس. مگر حالات گٔے واریاہ زیادٕ خراب. تہٕ بیٚیہِ چھِ اگر تۄہہِ میون وٕلاگ پَسنٛد آسہِ, یِمَن لایِک کٔرۍزیو, کوٚمٮ۪نٛٹ کٔرۍزیو, شِیَر کٔرۍزیو, بیٚیہِ کٔرۍزیو میون یوٗٹیوٗب چَنَل سَبَسکرٛایب.
Facebook page, especially Facebook page, get to follow. Diyo ijazat, assalamu alaikum.